حضرت حنظلہ رضی اللہ تعالیٰ۔ أمِس کوٚر خاندانی پٔتۍ کِنۍ آلو۔ دوٚپنَس، "ہے حنظلہ، کوٚت درٛاوُکھ؟" أمۍ دوٚپ، "مےٚ چھُ روے پھیُرمُت رسوٗلِ کریٖمن کُن۔ یہِ روے ہیٚکہِ نہٕ واپس پھِرِتھ۔ وَن یِتھَے پٲٹھۍ کیٛاہ چھُے وَنُن، بہٕ بوزٕ یِتھَے پٲٹھۍ۔ بُتھ چھُنہٕ واپس پھِران، روے چھُنہٕ واپس پھِران۔" مگر گرٕ واجِنۍ تہِ کیٛاہ ؤژھٕس؟ دوٚپنَس، "کیٛاہ دٔلیٖل؟" ییٚلہِ معاملہٕ بوٗزُن، خاندارنہِ دوٚپُس، "تیٚلہِ چھُے میون اکھ مشورٕ اکھ، میٲنۍ اکھ راے اکھ۔" دوٚپنَس، "زِندٕ واپس یِنٕچ کوٗشِش کٔرۍ زِ نہٕ کینٛہہ۔" حضرت حنظلس کیٛاہ چھُ خاندارنی پٔتۍ کِنۍ وَنان؟ أزیُک معاشرٕ آسہِ دٔپِس، "ہے، بہٕ کَس ترٛٲوتھس؟" یا بدل بدل جملہٕ، "ہے، بہٕ کٔرتھس خراب۔" حضرت حنظلہ چھُ وَنان، وَن یِتھَے پٲٹھۍ۔ اور خاندارنہِ چھُ وَنان، دَپان چھُ، "ہے، زِندٕ واپس یِنٕچ کوٗشِش کٔرۍ زِ نہٕ۔" دَپان، "کیٛازِ؟ أمِس ہسا دُشمنی کیٛاہ أمِس سۭتۍ؟" دَپان، ییٚلہِ قیامتٕکہِ دۄہ سارین کھڑا کرنہٕ، کٔمۍ کیٛاہ چھُ اسلام خٲطرٕ دیُتمُت، کٔمۍ کُس قۄربٲنی دِژ اسلام خٲطرٕ، تَمہِ دۄہ وَنہِ رۄبا تَلہ، رۄب وَنہِ تَلَس اَکہِ رٲژ ہٕنٛز مہرِنۍ أنِو، ییٚمۍ ییٖژ بٔڑ قۄربٲنی دِژ۔ دَپان، بہٕ چھُس یہِ انعام یژھان رَٹُن ذاتِ پاکہِ حضرتی۔ ارے حنظلہ ایک سائیڈ ہوگا اور دور حاضر کا جوان دوسری طرف ہوگا۔ موازنہٕ ہیٚکیٛاہ گٔژھِتھ؟ توے چھُ نوجوانو کردار بناو اسلامُک، قرآن و سنتُک معیار بناو۔ یہِ جوانی سنبھل سنبھل کے چلو۔ یتھ دورس اندر چھُ ساروی کھۄتہٕ بوٚڑ فتنہٕ، یتھ نبی رحمتو فرموکھ، دجال سٕنٛدِ فتنہٕ کھۄتہٕ خطرناک فتنہٕ چھُ فتنۃ النساء۔ زنانن ہُنٛد فتنہٕ وٕنکیٚنس، مستوراتن ہُنٛد فتنہٕ۔ آڈیو ریکارڈنگ اگر کانٛہہ کرِ، ویڈیو چھُس نہٕ بہٕ قٲیِل کینٛہہ حظ۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تبارك وتعالى في كلامه المجيد والفرقان الحميد، بعد أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. إذ أوى الفتية إلى الكهف فقالوا ربنا آتنا من لدنك رحمة وهيئ لنا من أمرنا رشدا. وقال الله تعالى: نحن نقص عليك نبأهم بالحق إنهم فتية آمنوا بربهم وزدناهم هدى. وربطنا على قلوبهم إذ قاموا فقالوا ربنا رب السماوات والأرض لن ندعو من دونه إلها لقد قلنا إذا شططا. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم آنس وحشتنا في قبورنا. اللهم أرحمنا بالقرآن العظيم. اللهم اشفنا بالقرآن العظيم. اللهم اغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات. اللهم إنا نجعلك في نحورهم ونعوذ بك من شرورهم. اللهم اكفنيهم بما شئت. آمين يا رب العالمين. عقابِ روح جب بیدار ہوتی ہے نوجوانوں میں، عقابِ روح جب بیدار ہوتی ہے نوجوانوں میں، نظر آتی ہے ان کو اپنی منزل آسمانوں میں۔ نہیں تیرا نشیمن قصرِ سلطانی کے گنبد پر، نہیں تیرا نشیمن قصرِ سلطانی کے گنبد پر، تو شاہیں ہے بسیرا کر پہاڑوں کی چٹانوں میں۔ خوش تو ہیں ہم، خوش تو ہیں ہم بھی جوانوں کی ترقی سے مگر، خوش تو ہیں ہم بھی جوانوں کی ترقی سے مگر، لبِ خنداں سے نکل جاتی ہے فریاد بھی ساتھ۔ ہم سمجھتے تھے لائے گی فراغت تعلیم، ہم سمجھتے تھے لائے گی فراغت تعلیم، کیا خبر تھی کہ چلا آئے گا الحاد بھی ساتھ۔ تعریف و تمہید، تعریف و تقدیس، کبریائی تہٕ برتری خالق کائنات، مالک ارض و سماوات، ذات پاک حضرت اللہ جل شانہ جل ذکرہس، یُس رب العالمین کُن تہٕ یکتہ چھُ کائناتُک نظام چلاونس اندر، ییٚمِس نہٕ کٕہٕنۍ شریٖک چھُ ذاتس اندر، صفاتن اندر، وحدانیتس اندر، الوہیتس اندر، ربوبیتس اندر، بلکہ حاکمیتس اندر تہِ کُن حضرت اللہ جل شانہ جل ذکرہ۔ درود و سلام بر ذات اقدس و اطہر حضرت محمد رسول اللہ صلی اللہ علیہ وسلم ہن، یم کائنات کہِ خٲطرٕ امام تہٕ رہبر بنٲیِتھ سوٗزۍ ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہ ہن۔ یِمو زندگی ہٕنٛدِس قدمس قدمس پٮ۪ٹھ اَسہِ رہنمٲیی کٔر، من المہد الی اللحد۔ ماجہِ ہٕنٛدِ کۄچھِ پٮ۪ٹھ قبرِ وسنس تام چھنہٕ کانٛہہ جاے، کانٛہہ عمل، ییٚتٮ۪تھ نہٕ رہبری تہٕ رہنمٲیی کٔر حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ تعریف و تمہید تہٕ درود و سلام پتہٕ، چونکہ اکثریت چھِ نوجوانن ہٕنٛز موجود اور معاشرس پٮ۪ٹھ ٲس وُنی کتھ گژھان، توے چھِ سلف بیان کران، دپان اصلاحی معاشرہ خٲطرٕ چھُ ضروٗری سُے سلیبس یُس خیر القرونس اندر آو معاشرٕ سُدھارنہٕ خٲطرٕ استعمال کرنہٕ۔ نتہٕ دورِ حاضرس اندر کۭژاہ تدابیر گژھن، مرض بڑھتا گیا جوں جوں دوا کی۔ یوٗتاہ علاج تیٖژ بٮ۪مٲرۍ زیادٕ۔ چونکہ اصلی چھُنہٕ علاجُک سُہ طریٖق یُس طریٖق ہٲوِتھ گوٚو حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ چھُ سورہ حج کِس پٲنٛژمِس آیہِ مبارکس اندر انسان سٕنٛز سٲرٕے زندگی بیان کران کہ گۄڈٕ کتھ حالتس اندر اوس یہِ اکھ معموٗلی قطرٕ، امہِ پتہٕ بنیو یہِ جمیومُت خوٗن، امہِ پتہٕ بنیو یہِ مازٕ لوتھرٕ، اور وارٕ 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 چھُ یہِ ترقی لبان، اور امہِ پتہٕ چھُ ژورِ ریٚتۍ أمِس روح یِوان ترٛاونہٕ، امہِ پتہٕ چھُ أمۍ سُنٛد جسم بنان سورُے۔ اور یہِ سٲرٕے کیفیت چھُ اللہ تعالیٰ بیان کران۔ اور سۭتی چھُ رب العالمین دپان، امہِ پتہٕ یُس مےٚ تُلُن آسہِ پانس کُن، سُہ چھُن بہٕ تُلان۔ اور کانٛہہ چھُ ییٚمِس اللہ تعالیٰ پتہٕ جوٲنی کُن چھُ پکناوان۔ اور جوٲنی منٛز چھُ آسان سُہ زانن وول، شعوٗر تھاون وول، عقل و فراست تھاون وول، سمجھن وول۔ فرمووُکھ، امہِ پتہٕ چھُ أمِس زیادٕ وٲنٛس أسۍ دِوان، یہِ چھُ واتان ارذل العمرس، ارذل العمر یعنی بُجرس۔ توے یِم دعا ٲسۍ نا کران رسول اکرم صلی اللہ علیہ وسلم، تتھ منٛز اوس اکھ دعا، اللہم انی اعوذ بک من ارذل العمر۔ عرش والیا، ارذل العمر نِش دیٖزِ سُہ بُجر یتھ منٛز تریشہِ دام تہِ انسان کیٛاہ آسہِ؟ محتاج آسہِ۔ یِتھۍ بُجرٕ نِش مۄنگ پناہ حضرت رسول کریم صلی اللہ علیہ وسلم۔ اور امہِ پتہٕ چھُ مفسرین کران بیان، دپان ییٚلہِ یہِ آیتِ مبارکہ وٕچھان چھُ، یۄس اللہ تعالیٰ ہن زیٖٹھ وٲنٛس دِژ، 70 ؤری، 60 ؤری، 90 ؤری، 100 ؤری چھُ یہِ گُزاران، اور أمۍ سٕنٛز زندگی چھُ گژھان ترٛےٚ حصہٕ۔ اکھ حصہٕ چھُ أمِس نابالغی ہُنٛد، بچپنُک، اور بیٛاکھ حصہٕ چھُ أمِس بُجرُک۔ اور یِمن دۄن درمیان چھُ أمِس کُس؟ جوٲنی ہُنٛد حصہٕ۔ یتھ متعلق بیان کوٚر کائناتٕکۍ امام محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، لا تزال قدم ابن آدم یوم القیامہ، ابن آدم ہیٚکہِ نہٕ قیامتٕکۍ دۄہ اکھ قدم تہِ کٔڑِتھ یوٚتام نہٕ پانٛژھ سوال گژھنس۔ تتھ منٛز چھُ اکھ سوال عن عمرہ، عمر کتھ منٛز کھپووُتھ؟ وُمرِ منٛز کیٛاہ کوٚرُتھ؟ یِمن 60 ؤرین، 70 ؤرین، 90 ؤرین، 100 ؤریس کیٛاہ کوٚرُتھ؟ مےٚ وَن تہٕ، بچپن پٮ۪ٹھ بُڑھاپس تام چھِنہ عمر یِوان سٲرٕے۔ مگر دوٚیِم سوال آسہِ، وعن شبابہ فیما افلا، عن شبابہ فیما ابلا، مےٚ وَن تہٕ، اتھ جوٲنی کیٛاہ کوٚرُتھ؟ وٕچھِو، گۄڈٕ آو عن عمرہ، عمرِ منٛز آیہِ نا جوٲنی تہِ، مگر جوٲنی متعلق یی اگر الگ سوال کرنہٕ۔ چونکہ جوٲنی منٛز چھُ انسان آسان تندرست، توے چھُنا مشہوٗر صحابی عمر ابن العاص رضی اللہ تعالیٰ عنہ۔ عمر ابن العاص چھُ پننِس بچس عبداللہس کران نکاح۔ أمۍ کوٚر أمِس خانٛدر، کینٛہہ دۄہ گٔژھِتھ چھُ پننہِ نۄشہِ پرٛژھان، ہے، میون بچہٕ کیُتھ چھُ ژےٚ سۭتۍ؟ یعنی خانٛدارس سۭتۍ کیٛاہ چھُ تعلقات؟ عمر ابن العاصس چھُ نۄش ونان، دپان، ہے، وۄنۍ پرٛژھوٗ تۄہہِ، وۄنۍ کوٚروٕ تۄہہِ سوال، مگر یہِ حض مےٚ کھیاوان چاوان سٲری حقوٗق، مگر یہِ حض چھُ راتس آسان کتھ پٮ۪ٹھ؟ جاے نمازِ پٮ۪ٹھ۔ یہِ حض چھُ راتس آسان نماز پران۔ عمر ابن العاصن دوٚپ، یہِ چھُ مےٚ بچہٕ، بہٕ کیٛاہ ونہٕ أمِس؟ عمر ابن العاص گوٚو حضرت رسول کریم صلی اللہ علیہ وسلم۔ مےٚ حض چھُ بچس متعلق یہِ شکایت، چونکہ اگر پیغمبر نصیحت کرِ، یہِ آسہِ زیادٕ مؤثر۔ عبداللہ اوٚن بُلٲیِتھ رسول کریم صلی اللہ علیہ وسلم۔ فرمووُکھ، ہے عبداللہ، چٲنۍ آیہِ شکایت۔ اور یہِ چھُ واپس دپان، یا رسول اللہ، یہِ حض چھُ پوٚز، مگر مےٚ حض چھُ سمجھمُت، بچپنُک دور یہِ حض چھُ گِنٛدنس سۭتی گژھان۔ بٕجرس منٛز نہ حض چھُنہٕ انسان ہٮ۪کان تھوٚد ؤتھِتھ۔ مےٚ حض چھُ اکوے چیٖز ہیوٚچھمُت۔ بہٕ چھُس دپان، یہِ جوٲنی ہُنٛد پیٖریڈ، یہِ گوٚژھ راتس گُزرُن سجدن منٛز تہٕ قیامس منٛز، دۄہس گوٚژھ گُزرُن روزدٲری منٛز۔ کیازِ اگر مےٚ پگاہ بٕجر آسہِ، خبر بہٕ ہٮ۪کا نفلی روزٕ دٔرِتھ کِنہٕ نہ۔ اگر بہٕ پگاہ بٕجرس اندر قیام اللیل ہٮ۪کا بہٕ کٔرِتھ کِنہٕ نہ۔ بہٕ چھُس دپان، ہے، یہِ جوٲنی ہُنٛد پیٖریڈ گوٚژھ نہٕ مےٚ ضایع گژھُن۔ امہِ پتہٕ فرمو نبی رحمت صلی اللہ علیہ وسلم، فرموکھ، نہ، أمۍ سٕنٛدۍ تہِ چھُ حقوٗق، یِم ٲسۍ زِ پوٗرٕ کران، اور باقی ٹایم، ٲخری ٹایمس آس وۄتھان۔ اور اسلافن نِش اوس قیام اللیل تہٕ دۄہس روزدار، یعنی جوٲنی ہُنٛد اہم تریٖن۔ وعن شبابہ، ژےٚ پرٛژھی رب العالمین جوٲنی کتھ منٛز گُزٲرٕتھ؟ یُس یہِ جوٲنی ہُنٛد پیٖریڈ چھُ، بیان کوٚر رسول اکرم صلی اللہ علیہ وسلم، فرمووُکھ، ییٚلہِ قیامتُک دۄہ آسہِ، ییٚلہِ نہٕ کٕہٕنۍ سایہِ آسہِ، سٲری آسن چھر چھر کران عٲرقس اندر، تمہِ دۄہ رٹہِ اللہ تعالیٰ ستن فردن پننِس سایس تل، عرش مجید کِس سایس تل۔ تتھ منٛز چھُ سُہ نوجوان، ییٚمۍ پنٕنۍ جوٲنی اسلامس تابع آسہِ گُزٲرمٕژ، ییٚمۍ قرآن تہٕ حدیثس تابع آسہِ گُزٲرمٕژ، اسلامس تابع آسہِ گُزٲرمٕژ، ییٚمۍ جوٲنی منٛز آسہِ عبادت کٔرمٕژ۔ چھُ در جوانی توبہ کردن شیوۂ پیغمبری۔ بُجرس منٛز چھُنہ سٕہہ تہِ بنان مُتقی، درِنٛدٕ تہِ بنان مُتقی۔ کیازِ؟ سُہ چھُنہٕ ہٮ۪کان کٔرِتھ، سُہ چھُنہٕ پننہِ درِنٛدگی ہٮ۪کان قٲیِم تھٲیِتھ۔ جوان جوٲنی منٛز ہیٚکہِ یہِ زیادٕ خۄدایس رٲضۍ کٔرِتھ۔ أمۍ سٕنٛدٮ۪ن رگن منٛز چھُ خوٗن تازٕ آسان، أمۍ سُنٛد ذہن چھُ تازٕ آسان۔ پرنس منٛز، سونٛچنس منٛز، تلاوتس منٛز، قیامس منٛز، عبادتس منٛز ہیٚکہِ یہِ پنُن پان زیادٕ زیادٕ پیش کٔرِتھ۔ یہِ گوٚژھ اتھ منٛز منٛگُن، رۄبا، میٲنۍ جوٲنی گٔژھ نہٕ دٔچھِنۍ کھوٗرۍ ضایع گژھٕنۍ۔ کیازِ قیامت کے دن جہاں عمر کا پوچھا جائے گا، وہاں جوانی کے متعلق الگ سوال ہوگا۔ جوٲنی کتھ پٮ۪ٹھ گُزٲر؟ جوٲنی منٛز کیٛاہ کوٚرُتھ؟ اور نبی رحمت صلی اللہ علیہ وسلمن ہٕنٛز سیرت ییٚلہِ أسۍ پرو، پیغمبر کریم صلی اللہ علیہ وسلمن ہٕنٛدِ سیرتُک اہم پہلو چھُ یُس مِشنِ دیٖن۔ مےٚ ؤنۍ تو، مِشنِ دیٖنس اندر ساروِیو کھۄتہٕ زیادٕ یُس جماعت پیغمبرس قدمس قدمس پٮ۪ٹھ سۭتۍ ٲس، سۄ ٲس نوجوان صحابن ہٕنٛز۔ ہر دورس اندر چھُ یہِ جوان کیٛاہ؟ یہ قیمتی اثاثہ ہے۔ اگر یہِ اسلامس کُن مٲیِل گژھِ، توے چھُ وٕنکیٚنس، وُنی ٲسۍ میٲنۍ محترم ونان، ہے، ژۄپٲرۍ چھِ ونان، ہے، ڈرگس، ڈرگس۔ علماء تہِ چھُ مذمت کران، باقی چیٖز کران، مگر جوں جوں مرض بڑھتا گیا، جوں جوں دوا کی۔ مسئلہ کیا چھُ؟ مسئلہ یہ ہے، قرآن نے جو ڈرگس روکنے کی مہم شروع کی، یُس قرآنن کٔر شروع، یُس پیغمبر کریمن کٔر شروع صلی اللہ علیہ وسلم، سُہ مہم وُچھ۔ وہ مہم کہاں سے شروع ہوتی ہے؟ گۄڈنِچ آیت ٲس، "یسألونک عن الخمر والمیسر قل فیہما اثم کبیر۔" یا رسول، یِم حض چھِ شرابس تہٕ زارس متعلق کیٛاہ کران؟ یِمن ونہٕ حض، یہِ چھُ کیٛاہ؟ اتھ منٛز چھُ زیادٕ نقصان، نفع کھۄتہٕ چھُ زیادٕ۔ دوٚیِم آیت کُس اوس؟ "لا تقربوا الصلاة وانتم سکاریٰ۔" ہے، اتھ حالتس منٛز مہ ٲسِو نمازِ نزدیٖک گژھان۔ ترٛیٚیِم آیت اوس، "رجس من عمل سورہ مائدہ چھِ آیت، وۄنۍ چھُ یہِ شیطٲنی عمل، امہِ آیتہِ پٮ۪ٹھ گٔے یہِ شراب کیٛاہ؟ مطلقاً حرام۔ اور سب سے زیادہ جو ڈرگس کے خلاف مہم چھیڑی، وہ مدینہ کی گلیاں گواہ ہے۔ ییٚلہِ رجس من عمل الشیطان نازل گوٚو، مدینہ کی گلیوں میں شراب پانی کی طرح بہا۔ زن اوس روٗد پٮ۪وان گلی کوچو کِنۍ، مگر مولوی صٲب چھُ دپان ڈرگس گوٚژھ رُکُن۔ ارے ڈرگس کا ام الخبائث شراب ہے۔ تتھ چھُ دُکان دُکان ہُراونہٕ یِوان، تتھ چھُ لاسن یِوان حوالہٕ کرنہٕ، اور ییٚلہِ چرسہٕ مٔتِس چھُ تُلان تہٕ کران چھُ، ہے نہ حض، یہ ڈرگس، ارے جو شراب پینے والا ہے، یہ تو ڈرگس کرنے والوں کا سربراہ ہے۔ ییٚتہِ چرسس گٔژھ بین لگٕنۍ، تتہِ گٔژھ شرابس تہِ کیٛاہ لگٕنۍ؟ ارے شراب کو قرآن نے ڈرگس کہا۔ یہِ ہن چھُنہٕ مولوی صٲب ونان، یہِ تہِ چھُ کتھ أتھۍ بنگس پتہٕ بِہِتھ۔ یتھ ام الخبائث کوٚر شریعتن بیان، اسلامن بیان، تتھ چھُکھ نہٕ حرام ونان۔ اس لیے ڈرگس کی ابتدا شراب سے ہوئی۔ شراب گھر گھر پہنچایا گیا۔ اور وحی والا بھی وہی کر رہا ہے جو قاتل ہے۔ یِم جوانن وتھ ہٲو شراب دُکانس کُن، سُے دپان ڈرگس کیٛاہ گوٚژھ گژھُن؟ ارے ڈرگس کے خلاف کھڑے ہو، ارے شراب روکو، ڈرگس خود رک جائے گا۔ یوٚتام نہٕ شراب بند گژھِ، یوٚتام نہٕ شراب رُکہِ، توٚتامَتھ ہیٚکہِ نہٕ ڈرگس رُکِتھ۔ بلکہِ اگر أسۍ وٕچھو، شراب چٮ۪تھ چھُنہٕ ماجہِ بیٚنہِ ہٕنٛز خبر روزان۔ أمِس چھُنہٕ پَیی آسان بہٕ کَمَن غوطن چھُس، بہٕ کَمَن خیالن چھُس۔ قرآنِ مجیدن یُس مُہِم چلٲو نا ڈرگسس خلاف، اور تمہِ پتہٕ حضرت محمد رسول اللہ، تِمو کوٚر کُلُّ مُسْکِرٍ حرام۔ اور اہل علم چھِ سمجھان، کُلُّ کے بعد مُسْکِرٍ نکرہ آ رہا ہے، اس میں ہر وہ نشہ آور چیز شامل ہے۔ اس لیے نوجوانو، یُس تہِ شریعتس سۭتۍ بغاوتٕچ عمل چھُ، تمہِ نِش کیٛاہ روٗزِو؟ اس سے بچ کے رہو۔ اس جوانی کے متعلق اللہ آپ سے پوچھے گا، ضرور کرِ سوال رب العالمین۔ اور یُس مشن اوس رسول کریم صلی اللہ علیہ وسلم، تتھ مشنس اندر ٲسۍ حضرت عثمان اوس نا نوجوان، حضرت طلحہ اوس نا نوجوان، حضرت عبد الرحمن ابن عوف اوس نا نوجوان، حضرت بلال حبشی اوس نا نوجوان، حضرت زید بن حارثہ اوس نا یہِ حض نوجوان۔ یہ سب نوجوان صحابہ تھے، یِم پیش پیش ٲسۍ حضرت رسول کریم صلی اللہ علیہ وسلم۔ ارے ماضی کی طرف دیکھو، اسلاف کیٛاہ ٲسۍ جوٲنی منٛز؟ تۄہہِ چھُ یہِ قرآن تہٕ سنت تقاضہٕ کران، یُتھُے جوان گوٚژھُکھ بنُن۔ سعد بن معاذ اوس نا نوجوان، ییٚمِس بیان کوٚر بنو قریظُک فٲصلہٕ کرن وِزِ رسول کریم صلی اللہ علیہ وسلم۔ فرمووُکھ، ہے سعد بن معاذ، یُس ییٚتٮ۪تھ بِہِتھ ژٕ آز فٲصلہٕ کوٚرُتھ، یِہوٚے فٲصلہٕ چھُ ستن آسمانن ہیٚرِ کِنۍ رۄبس قبوٗل۔ اللہ تعالیٰ چھُ دپان، سعدن یُس بۄنہٕ کِنۍ فٲصلہٕ کوٚر، مےٚ چھُ عرشس پٮ۪ٹھ یہِ فٲصلہٕ أمۍ سُنٛد کیٛاہ؟ اور ییٚلہِ یہِ سعد بن معاذ رضی اللہ تعالیٰ عنہ انتقال چھُ کران، ییٚلہِ روح قبض چھُ گژھان، فرموو نبی رحمت صٲب، بخاری چھُ گواہ، فرمووُکھ، میانیو صحابو، عرشِ مجید ہِلیو آز۔ کٔمۍ سٕنٛدِ موت سۭتۍ؟ ارے، یہ جوان تھا۔ امہِ پتہٕ فرموو نبی رحمت صلی اللہ علیہ وسلم، فرمووُکھ، میانیو صحابو، آز آیہِ آسمانن ہٕنٛدۍ سٲری دروازٕ کھولنہٕ۔ ییٚمہِ غرضہٕ خٲطرٕ کہِ تمام فرشتن آو وننہٕ، ہے، سٲری ؤسِو جنازٕ پرنہِ۔ کس؟ سعد بن معاذ۔ ارے، جس کے فرشتے جنازہ پڑھے۔ راوی دپان، ییٚمہِ دۄہ اَسہِ وُچھ انگشتانِ مبارکن پٮ۪ٹھ، کھۄرٕ ٹیٚنٛڈٮ۪ن پٮ۪ٹھ پکان محمد رسول اللہ۔ یعنی پوٗرٕ پایہِ مبارک ٲسۍ نہٕ زٔمیٖنس دِوان، فرمووُکھ، ییٖتۍ چھِ فرشتہٕ زٔمیٖنس پٮ۪ٹھ کھۄرٕ تھاونس نِش چھُنہٕ جاے کینٛہہ۔ فرمووُکھ، یِم کیٛاہ کرنہِ ؤتھمٕتۍ؟ فرمووُکھ، یِم چھِ سعد بن معاذس ؤتھمٕتۍ کیٛاہ؟ جنازٕ پرنہٕ خٲطرٕ۔ یُتھُے جوان چھُے ژےٚ شریعت طلب کران۔ نوجوان گوٚژھ کوٗشِش کرُن، یِم چھِ جوٲنی ہٕنٛدۍ لمحات، میون تہجد گوٚژھ نہٕ چھُٹُن، میون قیام اللیل گوٚژھ نہٕ چھُٹُن، میٲنۍ تلاوت گٔژھ نہٕ چھُٹٕنۍ۔ ارے کہاں جوانیاں؟ اگر جوان پنُن مقصد سمجھے، اس کو کھانے پینے کی فرصت نہیں ملے گی۔ اتھ چھنہٕ ڈرگس کتھے، اتھ چھنہٕ باقی چیز کتھے، مگر أمِس بوٚرُکھ دٮ۪ماغس کیٛاہ؟ روٹی، کپڑا اور مکان۔ یہِ چھُ شۄنٛگان تہِ یِہوٚے وظیفہٕ پران پران، یہِ چھُ وۄتھان تہٕ یِہوٚے وظیفہٕ پران پران۔ یُس تہِ 60 ؤرِس، 100 ؤرِس بُزرگ سٕنٛدِ پٮ۪ٹھ 10 ؤرِس بچس تام چھِ زبٲنۍ بوزان، ہے، خرچات چھُ واریاہ۔ کیٛاہ چھُ؟ درٛۄجر چھُ۔ کیٛاہ چھُ؟ امہِ بغٲر چھُوا تُہۍ کانٛہہ کتھا بوزان؟ ژۄپٲرۍ کیٛاہ چھِ أسۍ بوزان؟ درٛۄجر چھُ۔ ارے خرچات وہی ہیں جو آج سے پہلے 50-100 سال تھے۔ خرچہٕ چھُ سُے۔ خرچہٕ بڑیو نہٕ، خواہشات بڑی۔ خرچہٕ بڑیو نہٕ، روٹی، کپڑا اور مکان، یہِ اوس 100 ؤری برونٛٹھ تہِ تہٕ آز تہِ چھُ۔ یہِ اوس 50 ؤری برونٛٹھ تہِ تہٕ آز تہِ چھُ۔ ضروٗریات یِم تَمہِ ساتہٕ آسہٕ، تِمے چھِ آز تہِ۔ مگر بڑے کیٛاہ؟ خواہشات بڑے۔ خواہشات بڑے۔ اگر ژےٚ ذہنس اندر آسی، جوانس فرمو عبداللہ ابن عمرس حضرت رسول کریم صلی اللہ علیہ وسلم، فرموک، یا عبداللہ بن عمر، کن فی الدنیا کأنک غریب او عابر سبیل۔ اے عبداللہ بن عمر، دُنیاہس اندر روز أکِس غریٖب سٕنٛدۍ پٲٹھۍ یا روز مسافر سٕنٛدۍ پٲٹھۍ۔ یُس سفرس منٛز چھُ پکان، کُنہِ کُلِس تل چھُ یہِ آرام کران، ہنا رُکان کینٛہہ ٹایمس، تھکھ کڑان، یِہوٚے کیفیت چھُ دُنیاہس اندر ینہٕ وٲلِس۔ اصل مقصد کیٛاہ چھُ؟ مگر أمِس دِتُکھ مقصد کیٛاہ؟ روٹی، کپڑا اور مکان۔ أمِس چھُ راتھ دۄہ آسان ذہنس منٛز، ہے، بہٕ کپٲرۍ بنہٕ کرور پتی؟ توے یُس سُہ 600 کرور کِنہٕ کیٛاہ تامَتھ گپلہٕ گیاو نا پونٛسہٕ ڈبل کرٕنۍ ییٚتہِ، ییٚلہِ تَمیُک تہس وٲتۍ، تَتہِ ٲسۍ بٔڑۍ بٔڑۍ علماء تَتھ منٛز پھٔسِتھ۔ ارے، بڑے بڑے علماء نے، عالموں نے وہاں پیسے بھرے تھے۔ تِم تہِ ٲسۍ خواب وٕچھان، ییٚلہِ ہُہ بنہِ کرور پتی، مولوی کیٛازِ روزِ پتھ؟ نہ حض؟ بہٕ گوس أکِس جایہِ تعزیتس، اَتہِ اوس مولوی صٲب پران، ربنا آتنا فی الدنیا حسنة وفی الآخرة۔ میں حیران ہو گیا، حتیٰ کہ منہج سلفُک دعویٰ کرن وول۔ دوٚپُن، ہے، قرآن چھُ ونان، ربنا آتنا فی الدنیا حسنة، گۄڈٕ گژھِ دُنیا رُت آسُن۔ دوٚپُن، امہِ آیتہِ تل چھُ فِکرِ تران، مولویس گژھِ 2 کرورن مکان آسُن۔ یِہوٚے تشریح کٔر تٔمۍ ربنا آتنا فی الدنیا۔ ہے، مولویس گژھِ چندس فون آسُن 1.5 لچھس، 2 لچھن۔ یعنی گٲڑۍ گٔژھٕس آسٕنۍ رۄپیہِ کرورس۔ دپ مولوی صٲبا، یہِ آیت وٕژھا آز، ربنا آتنا فی الدنیا حسنة، حسنة کتھ چھُ ونان؟ ربا، مےٚ گوٚژھ دُنیا گُزرُن قرآن و سنتس تابع، مےٚ گوٚژھ ٲخرت تہِ قرآن و سنتس تابع بنُن۔ ییٚلہِ دُنیا بنہِ قرآن و سنتس تابع، ٲخرت کیٛاہ بنہِ؟ پانے۔ مگر یہِ چھُ ونان، ربنا آتنا فی الدنیا حسنة، کیٛاہ؟ مال بٹورنہٕ خٲطرٕ، کیٛازِ أمِس چھُنہ ذہنس اندر ہر کانٛہہ چھُ خواب وٕچھان، اگر نٮ۪صٕف رٲژ تہِ ہُشار گژھِ نا، دَپان چھُ پونٛسہٕ کپٲرۍ گژھن ڈبل۔ اور توے چھُ دُنیاہس اندر أمِس نوجوانس، أمِس آو وننہٕ، یُس مےٚ ابتداہس اندر ووٚن کہِ یِمن ہسا چھِ عقابِ روح جب بیدار ہوتی ہے۔ یہِ عقابِ روح کیٛاہ گوٚو؟ یہِ گٔے خۄددٲری، یہِ گٔے بہادُری۔ جوان گوٚژھ نہٕ اتھٕ پھٲلاوُن وول آسُن، یہِ گوٚژھ نہٕ محتاج آسُن۔ ارے، اس کو خود کا ہنر ہونا چاہیے۔ یہِ گوٚژھ معتمد آسُن۔ اگر چھِ وسٲیِل کم آسن، مگر اعتماد گوٚژھ آسُن زیادٕ۔ عقابِ روح جب بیدار ہوتی ہے نوجوانوں میں، نظر آتی ہے ان کو اپنی منزل آسمانوں میں۔ دپان، نہیں ہے تیرا نشیمن قصرِ سلطانی کے گنبد پر۔ ژےٚ نہ چھے نہٕ کٲم بادشاہ سٕنٛدٮ۪ن محلن اندر بیہنہٕ خٲطرٕ، صوفہ سیٹن پٮ۪ٹھ آرام کرنہٕ خٲطرٕ۔ ژٕ گوٚژھکھ محنت کش آسُن۔ تو شاہین ہے بسیرہ کر پہاڑوں کی، ژٕ چھُکھ شاہین، آپ اونچی جگہ بیٹھنے والے ہو۔ جوٲنی منٛز ژٕ بناو کردار تیُتھ۔ ییٚلہِ ژٕ آوُکھ، ژٕ اوسُکھ بچہٕ۔ کیٛاہ اوسُکھ؟ بچہٕ۔ وۄنۍ ووتُکھ جوٲنی۔ وۄنۍ چھُکھ زندگی گُزاران۔ یتھ أکۍ عربی شٲعرن ووٚن، دوٚپُن، ولدتک امک باکیا والناس حولک ضاحکون، فاعمل صالحا لتذہب ضاحکا والناس حولک باکون۔ اے نوجوانا، ییٚلہِ ژٕ ماجہِ زاوُکھ، ژٕ اوسُکھ ودان، لُکھ ٲسۍ اسان۔ ییٚلہِ بچہٕ زٮ۪وان، یہِ کیٛاہ کران؟ ودان۔ مول موج کیٛاہ آسان؟ اسان۔ ماسہٕ، پۄپھ، رشتہٕ دار، یِم سٲری آسان، اے، اَسہِ دیُت خدایَن اولاد، ہُہ آسان پانہٕ ودان، یِم کیٛاہ آسان؟ دپان، فاعمل صالحا لتذہب ضاحکا والناس حولک باکون۔ عملہٕ کر یِژھ، ییٚلہِ ژٕ نیرکھ دُنیا منٛز، ژٕ گوٚژھکھ آسُن اسان، لُکھ گٔژھۍ آسٕنۍ ودان۔ ییٚلہِ ژٕ آوُکھ، ژٕ اوسُکھ ودان، لُکھ ٲسۍ اسان، مگر ییٚلہِ ژٕ نیرکھ، ژٕ گوٚژھکھ آسُن اسان، لُکھ گٔژھۍ آسٕنۍ ودان۔ توے چھُ نوجوان سُنٛد کردار کیٛاہ گوٚژھ آسُن، أمۍ سُنٛد گُفتار کیٛاہ گوٚژھ آسُن۔ اسلافن ہٕنٛز سٲرٕے زندگی چھِ اتھ پٮ۪ٹھ گواہ۔ حضرت سعد بن معاذ رضی اللہ تعالیٰ عنہ جوان، ییٚمِس اللہ تعالیٰ فرشتہٕ نٲزِل کران۔ حضرت عبداللہ ابن عباس رضی اللہ تعالیٰ، مفسر امت، حبر الامہ، نوجوان، بلکہ نوجوان تہٕ کیٛاہ، وہ چڑھتی ہوئی جوانی۔ اکھ گوٚو کڑیل جوان، بیٛاکھ گوٚو، تۄہہِ چھُو پتہ، مکس اندر گُزٲرۍ 13 ؤری حضرت رسول اکرم صلی اللہ علیہ وسلم۔ امہِ پتہٕ کٔرٕکھ ہجرت کوکُن؟ مدینس کُن۔ ییٚمہِ دۄہ رسول اللہ صلی اللہ علیہ وسلم مکہ پٮ۪ٹھ مدینس کُن ہجرت کٔر، امہِ دۄہ ٲس عمر ابن عباسس کۭژاہ؟ عبداللہ ابن عباس، عبداللہس کیٛاہ ٲس امہِ ساتہٕ وٲنٛس؟ یہِ اوس 3 وُہُر، 3 سال کا تھا۔ عبداللہ بن عباس کٔژ وُہُر اوس؟ 3 وُہُر۔ مدینس اندر روٗد یہِ 10 ؤرین سۭتۍ رسول کریمس۔ کٔژ ؤری گٔے؟ 13 ؤری۔ ارے، 13 سال کا بچہ حبر الامہ بھی ہے، مفسر قرآن بھی ہے۔ ییٚمِس دستِ مبارک تھوٚو رسول کریم صلی اللہ علیہ وسلم۔ فرمووُکھ، اللہم فقہہ فی الدین۔ رۄبا، أمِس کر دیٖنٕچ فقاہت عطا، دیٖنُک سمجھ عطا۔ اللہم علمہ الکتاب۔ رۄبا، أمِس دِ قرآن مجیدُک علم۔ 13 وُہُر بچہ حبر الامہ، امتُک عٲلم۔ یہِ نہٕ کُنہِ ایریُک کِہیٖنۍ۔ جب 13 سال کا بچہ اس کمال پہ پہنچ سکتا ہے، یہِ چھُ نوجوانس سبق۔ یہِ ابن عباس رضی اللہ تعالیٰ عنہ مسجد نبویس اندر ژاے رسول اکرم صلی اللہ علیہ وسلم۔ امہات المومنینن نِش یُس وٲرۍ ٲس نا آسان، اکہِ دۄہ ٲسۍ رسول صلی أکِس ماجہِ نِش، بیٚکہِ دۄہ ٲسۍ بیٚیِس ماجہِ نِش، اُمت چہِ ماجہِ نِش، یِمن گرٕ واجٮ۪ن نِش یُس الگ الگ وٲرۍ ٲس رسول کریم صلی اللہ علیہ وسلم۔ حضرت میمونہ سٕنٛدِ گرِ ٲسۍ رسول اکرم صلی اللہ علیہ وسلم، حضرت میمونہ سٕنٛدِ گرِ۔ امہِ پتہٕ ژاے مسجد نبویس اندر، حجرٕ ٲسۍ سۭتۍ سۭتۍ، مسجد نبویس اندر ژاے نماز پرنہٕ خٲطرٕ۔ پتھ کُن چھُ آواز گژھان کیٛاہ تام، اے کھشکھشاٹ گژھان، باسان ییٚتہِ چھُ کُس تام نفر۔ رسول کریم صلی اللہ علیہ وسلمو پھِر سلام، نظر دِژٕکھ پٔتۍ کِنۍ بِہِتھ عبداللہ ابن عباس۔ کتٮ۪تھ بِہِتھ؟ چھُ پتھ کُن بِہِتھ عبداللہ ابن عباس۔ ارے، 12 سال کا بچہ، 13 سال کا بچہ۔ رسولس ووٚن یہِ بُلٲیِتھ، فرمووُکھ، عبداللہ ابن عباس، ژٕ کیٛاہ کران ییٚتہِ؟ فرمووُکھ، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حض اوسُس پیاران از تامَتھ، تۄہہِ کر آسِوٕ وٲرۍ کتٮ۪تھ؟ حضرت میمونہ سٕنٛز۔ کیٛازِ میمونہ ٲس ماس انس، یہِ حض عبداللہ ابن عباسس۔ دوٚپمَس، ییٚلہِ حض مےٚ بوٗز تۄہہِ چھُو از حضرت میمونہ سٕنٛز وٲرۍ، دوٚپُن، مےٚ حض ووٚن گرِکٮ۪ن سارنٕے، بہٕ گژھٕ از ماسہِ ہُنٛد۔ دوٚپُن، بہٕ رُکیوس خٲلِص ییٚمہِ غرضہٕ، بہٕ حض چھُس دۄہس تمام یِم چیٖز نوٹ کران تُہنٛدۍ، یا رسول اللہ صلی اللہ علیہ وسلم۔ تُہۍ کیٛاہ چھِو کران، وۄتھُن، بِہُن، کھیوٚن، چیوٚن، عبادت، سورُے۔ مگر مےٚ حض اوس شوق، بہٕ کرٕ ہا رات کِس تہِ یہِ نقل۔ بہٕ کرٕ ہا رٲژ ہُنٛد معاملہٕ، یعنی رات کیُتھ کِتھ پٲٹھۍ چھِو تُہۍ عبادت کران؟ اَمی خٲطرٕ حض بیوٗٹھُس بہٕ پتھ کُن ژوٗرِ، تۄہہِ گژھِوٕ نہٕ نظر پیٚنۍ کینٛہہ، بہٕ نِمہٕ ہا یہِ سورُے کیٛاہ کٔرِتھ؟ نوٹ۔ فرمووُکھ، اتھ دِلس کٔرِنَے برکت رب العالمین، اتھ علمس کٔرِنَے برکت رب العالمین۔ ارے نوجوان دیکھو، 13 سال کا بچہ اور شوق کیا ہے، کیفیت کیٛاہ چھِ أمِس؟ توے چھِ ییٚلہِ قیامت کہِ دۄہ یِم جوان آسن اَکہِ سایڈِ، بیٚکہِ سایڈِ آسہِ ییٚمہِ اُمتُک جوان، ارے کون سا منہ لے کے جائیں گے ہم؟ کون سا چہرہ ہوگا اس وقت ہمارا؟ توے چھُ یُس نوجوان، یہِ چھُ اہم سرمایہِ۔ یُس مےٚ آیتِ مبارکہ پٔر، اللہ تعالیٰ کران بیان، اذ اوی الفتیۃ الی الکہف۔ فتیہ، اہل علم چھِ زانان، ییٚتہِ تہِ چھُ اللہ تعالیٰ ونان، نحن نقص علیک نبأہم بالحق انہم فتیۃ۔ فتیۃ جمع قلت، یعنی 10 بۄن بۄن ٲسۍ یِم جوان۔ مگر دقیانوس سٕنٛدِس دورس اندر ییٚلہِ تِمو اعلان کوٚر توحیدُک کُن چھُ ذاتِ پاکہِ حضرتی، امہِ پتہٕ کٕم حالات گٔے تِمن سۭتۍ؟ اور یِمو مونٛگ رۄبِ کائناتس، رۄبا اسہِ تھاو ثٲبت قدم، رۄبا اسہِ کر پننہِ طرفہٕ رحمت عطا، اسہِ ہاو پننہِ طرفہٕ وتھ۔ وۄنۍ اگر امہِ پتہٕ أسۍ ضلالتس کُن گژھو، شرکس کُن گژھو، تیٚلہِ آسہِ نہٕ اسہِ ہیوٗ زیادتی کرن وول بیٚیہِ کانٛہہ۔ یہ نوجوان تھے، اصحاب کہف جوان تھے، صحابہ نوجوان تھے۔ آج چھُکھ دپان، ہے، جوانی منٛز چھِ ہٮ۪کان غلطی گٔژھِتھ؟ نہیں، کمال ہے جوانی میں اپنے آپ کو روک کے رکھنا۔ اس لیے جوانو، یُس یہِ جوانی چھُ نا اللہ تعالیٰ سٕنٛدِ طرفہٕ، یہ امانت ہے، یہ چھُ امانت۔ حتیٰ کہ انسان کو قدر کب آتی ہے؟ واللہ انسانس چھُ کُنہِ ساتہٕ احساس گژھان کُنہِ نعمتُک۔ بہٕ اوسُس ڈاکٹرس، مےٚ ترٛوو أچھن دوا، اوس ٹیسٹ کرُن، معموٗلی دوا۔ امہِ پتہٕ درٛاوُس بہٕ، مےٚ ٲسۍ گرِکۍ سۭتۍ، بہٕ چھُس پکان، مےٚ چھُنہٕ وتھٕے اتھِ یِوان۔ مےٚ چھُ باسان بہٕ چھُس شاید آما۔ امہِ پتہٕ چھُس بہٕ کُنہِ جایہِ دیوارس سۭتۍ، کُنہِ جایہِ، مےٚ چھُنہٕ تران فکرِ بہٕ کپٲرۍ چھُس۔ مےٚ گوٚو واللہ تیوٗت احساس، یِمن نہٕ یہِ نعمت چھِ کِہیٖنۍ، ان کا حال کیا ہوگا؟ تہٕ اکھ معموٗلی نعمت۔ دَپان، یہ جوانی جو آپ کو اللہ نے دی ہے، اگر یہِ جوٲنی اسلامس تابع گُزارکھ، اللہ تعالیٰ لیکھی ولی اللہن منٛز۔ اور یہِ تھاو یاد کہِ قیامت چہِ نِشٲنیو منٛز چھُ یہِ تہِ فرمو نبی رحمت صلی اللہ علیہ وسلم۔ ابن ماجہ اندر حدیث مبارک فرمو، قیامتس قریب گژھن یِتھۍ حالات کہِ اکھ شخص آسہِ متقی، پرہیزگار، دیندار، باریش، گۄڈو ہیوٚر یزار، نماز وغیرہ سورُے کینٛہہ، مگر أمۍ سٕنٛدٮ۪ن عملن کرِ پروردگار قیامتٕکۍ دۄہ ہباء منثورا، سوٗر کرِ أمۍ سٕنٛدٮ۪ن عملن۔ وجہ کیٛاہ آسہِ؟ عرض آو کرنہٕ، یا رسول، تِمن عملن سۭتۍ آسہِ ہا شرک؟ فرموکھ نہ۔ تِمن عملن سۭتۍ آسہِ ہا بدعت؟ فرموکھ نہ۔ فرموکھ تِمن عملن منٛز آسہِ ہا ریاکٲری؟ فرموکھ نہ۔ فرموکھ تیٚلہِ کیٛاہ وجہ آسہِ؟ فرموکھ تِمن اعمالن منٛز آسہِ نہ آسہِ شرک، نہ آسہِ بدعت، نہ آسہِ ریا، تیٚلہِ کیٛاہ چیٖز آسہِ؟ فرموکھ تِمن آسن تِم آلات، تِم آسن نٮ۪بر کِنۍ متقی تہٕ پرہیزگار، ییٚلہِ تِم دارِ دروازٕ بنٛد کٔرِتھ أنٛدرٕ کِنۍ آسن بیٚہوان، تِم آسن خدایہِ سٕنٛدۍ حقوٗق، خدایہِ سٕنٛدۍ احکام پھٕٹراوان، بیٚیہِ آسکھ نہٕ وٕچھان۔ دنیا کے لوگ ان کو نیک سمجھ رہے ہوں گے، لیکن اللہ کی دربار میں وہ کیا ہوں گے؟ اور وٕنکیٚنس یُس یہِ موبایل سسٹم ژےٚ اتھس کٮ۪تھ چھُے، چھُکھ دارِ دروازٕ بنٛد کٔرِتھ أنٛدرٕ کِنۍ بِہِتھ، ژٕ کیٛاہ چھُکھ وٕچھان؟ اللہ سے یہ نہیں چھپ سکتا۔ یِتنٕے لُکن فرموو، قیامتٕکۍ دۄہ گژھن یِہٕنٛز عملہٕ کیٛاہ؟ ضایع تہٕ برباد تہٕ تباہ۔ توے چھُ شیخ الاسلام ابن تیمیہ ونان، دپان چھُ، اے نوجوانا، محفلہِ منٛز متقی تہٕ پرہیزگار بنُن، یہِ چھُنہٕ کٕہٕنۍ کمال۔ مجلس کا پاک ہونا کوئی کمال نہیں، کمال ہے تنہائی کا پاک ہونا۔ تنہائی کر پاک۔ حضرت یوسف سٕنٛدۍ پٲٹھۍ ییٚلہِ نہٕ أنٛدرٕ کِنۍ کٕہٕنۍ چھُ، تٔمِس دِژ زلیخن دعوت، دوٚپنَس، "ہیت لک، بہٕ چھُس چانہِ خٲطرٕ حٲضِر۔" اَتٮ۪تھ چھُنہٕ ترٛیٚیِم کٕہٕنۍ۔ یوسف چھُ وَنان، "قال معاذ اللہ۔" أمِس کُس جواب دِمہٕ؟ تمام کیمرہ تھٲیِتھ ژٕ بنٛد، تمام دارِ دروازٕ بنٛد، مگر یُس ہیٚرِ کِنۍ کیمرہ لٔگِتھ، تٔمِس کُس جواب دِمہٕ؟ سُہ چھُنا سورُے وٕچھان۔ اس لیے انہم فتیۃ، اصحاب کہف ٲسۍ۔ ژےٚ وَنی اللہ تعالیٰ، یہِ قرآن مجید اوسُے ژےٚ وَتھ ہاوان۔ اصحاب کہفو، یہِ حظ 309 ؤرین بیٖٹھۍ تِم غارس اندر، مگر توحیدس کوٚرُکھ نہٕ سودا۔ محل ترٛووُکھ، توحیدس کوٚرُکھ نہٕ سودا۔ بستی ترٛٲوٕکھ، توحیدس کوٚرُکھ نہٕ سودا۔ سوسایٹی ترٛٲوٕکھ، توحیدس کوٚرُکھ نہٕ سودا۔ رشتہٕ ترٛووُکھ، توحیدس کوٚرُکھ نہٕ سودا۔ تمام دُنیاہٕچ ورایٹی، تمام نعمژٕ ترٛٲیِتھ گۄپھِ اندر، غارس اندر بیٖٹھۍ۔ اللہ تعالیٰ ہن کِتھ پٲٹھۍ کٔر تِمن حفاظت تتھ اندر، کِتھ پٲٹھۍ اوس رب العالمین تِمن لرِ پھِرُن دِوان، کِتھ پٲٹھۍ اوس تِمن اورٕ یورٕ پھِران۔ اللہ تعالیٰ ہن کِتھ پٲٹھۍ تھٲے تِم 309 ؤرین تتہِ زندٕ۔ یہ اللہ کی قدرت نہیں تو اور کیا ہے؟ اور ژٔتمہِ کیازِ کوٚر اللہ تعالیٰ ہن بیان قرآن مجیدس اندر یہِ واقعہ؟ اے نوجوانا، اگر ژٕ تہِ ڈٹکھ اسلامس پٮ۪ٹھ، تیرے ساتھ بھی اللہ اسی طرح کی مدد کر سکتا ہے۔ کیازِ رب چھُ سُے، تتہِ آیہِ نہٕ کانٛہہ تبدیلی۔ وۄنۍ اگر نوجوان سُنٛد کردار چھُ وٕچھُن، یہ معمولی مسائل نہیں۔ نوجوانس ییٚلہِ جوٲنی تگہِ رٹٕنۍ، ییٚلہِ أمِس خواہشاتو نِش بٔچِتھ، چونکہ ضروریات چھِ تِمے، خواہشات چھِ، أمِس چھِ خواہشات، اور اللہ تعالیٰ کا وعدہ ہے، ضروریات چھُ رب العالمین غریب سے غریب انسانس تہِ پوٗرٕ کران، یہ اللہ کا وعدہ ہے۔ ضروریات چھُ اللہ تعالیٰ، مگر خواہشات چھِنہٕ بعضی بادشاہن تہِ پوٗرٕ گژھان۔ خواہشات کبھی کبھی بادشاہوں کی بھی پوری نہیں ہوتی ہے، اور ضروریات اللہ ہر کسی کی پوری کر کے رہتا ہے۔ اس لیے پنُن پان تھاو ضروریات کِس حدس تام، خواہشاتن پتہٕ مہ دور، چونکہ شیطان چھُ ژےٚ دۄہ کھۄتہٕ دۄہ خواہشاتن ہُنٛد غلبہٕ دِوان۔ ژےٚ چھُے شیطان دپان، یتھ تہِ چھُنہٕ پرواہ، ہُتھ تہِ چھُنہٕ پرواہ، اور شاید پتہٕ چھُ مولوی صٲبس گژھان، مولوی صٲب چھُ دپان، ژےٚ چھُنا پَے، آز چھُ معاشرٕ یُتھُے، ییٚتہِ چھُ سورُے جٲیز، ییٚتہِ چھُ۔ ہُہ چھُ دپان، ییٚلہِ مولوی صٲب چھُ ونان سورُے چھُ جٲیز، تہٕ اتھ کیٛاہ چھُ پتہٕ حرج؟ پتہٕ چھُ ہُہ ترٛاوان رزے یَلہٕ۔ نہ، اپنے ایمان سے پوچھو۔ ژٕ چھُکھ مولوی صٲبس گژھان وٕنکیٚنس حظ پُرفتن دور۔ مےٚ نہ حظ چلہِ نہٕ یِم چیٖز بغٲر کِہیٖنۍ۔ یہ مولوی سے مت پوچھ، اپنے ایمان سے پوچھ۔ مولویس چھُنہٕ پتہ ژےٚ کۭژاہ مجبوٗری چھے۔ مولویس چھُنہٕ پتہ چانہِ مجبوٗری ہٕنٛز۔ مگر وۄنۍ اگر ژےٚ چھی پتہ مےٚ چھُ ایمان ضروٗری، ییٚمہِ چیٖزٕچ چھِنہٕ مےٚ تیٖژاہ ضروٗرت، ارے بچ جاؤ اس سے۔ خواہشات مہ کر پننِس پانس پٮ۪ٹھ غٲلب۔ أتھۍ چھُ اللہ تعالیٰ سٕنٛز رضامندی۔ اور خواہشات چھِ اَکہِ سایڈٕ بُلاوان۔ توے چھُنہ جوانن ہُنٛد کردار ییٚلہِ پران چھُ اسلافن ہُنٛد، حضرت حنظلہ رضی اللہ تعالیٰ عنہ۔ حضرت حنظلہ رضی اللہ تعالیٰ عنہ، أمۍ کوٚر نکاح۔ یہِ چھُنہ اِنسانس، اللہ تعالیٰ ہن بنوو یہِ قانوٗن، شریعت امہِ طریٖقہٕ کہِ اِنسانس چھِ خواہشات، اللہ تعالیٰ ہن تھوو نکاح۔ دوٚپنس، ژٕ کر پنٕنۍ خواہشات پوٗرٕ، مگر کمو طریٖقو؟ جٲیز طریٖقو۔ ییٚلہِ ژٕ وۄنۍ جٲیز طریٖقو کرکھ، ژےٚ بنی یہِ عبادت، ژےٚ بنی یہِ عبادت، اتھ تہِ چھُے ژےٚ ثواب میلان۔ اگر خواہشات تہِ پوٗرٕ کرکھ جٲیز طریٖقو، یہِ تہِ کیٛاہ چھُ؟ حضرت حنظلہن ییٚلہِ خانٛدر کوٚر، أمۍ أنۍ مہرِنۍ گرٕ۔ ارے، امت کے نوجوانوں کا کردار دیکھو۔ نصف رٲژ گٔے کنن آواز حضرت حنظلس، حی علی الجہاد۔ غزوہ احدُک اعلان کوٚر رسول کریم صلی اللہ علیہ وسلم سنہ 3 ہجریس اندر۔ حضرت حنظلہ درٛاو، یُتھُے یہِ گرِ درٛاو، خاندارنہِ، اہن حض، تُہۍ کٔرِو موازنہٕ، معاشرٕ کیٛاہ اوس؟ ارے، ان لوگوں کے لیے جنت انتظار نہ کرے تو اور کیا؟ ان لوگوں کے لیے جنت کی حوریں انتظار نہ کرے تو اور کیا؟ یِمن خٲطرٕ کھۄلایہِ نہٕ اللہ تعالیٰ جنتن ہٕنٛدۍ دروازٕ تہٕ تیٚلہِ کٕمن خٲطرٕ؟ قربٲنی ییٚلہِ دِنۍ آسہِ، لن تنالوا البر حتى تنفقوا مما تحبون، ییٚلہِ صدقہٕ خٲراتُک وقت تہِ چھُنہ یِوان، اسلام چھُ دپان توٚتامَتھ چھُے نہٕ یہِ قبوٗل یوٚتام نہٕ ٹوٹھ چیٖز دِکھ، یوٚتامَتھ نہٕ ژٕ چھُکھ نہٕ پنٕنۍ صُبحٕچ نِندٕر ترٛاونہٕ خٲطرٕ نٮ۪مازِ خٲطرٕ تیار، آپ کیا کر سکتے ہو؟ پتہٕ ییٚلہِ پرٛژھو جوانس، دپان، ہے، بہٕ حض چھُس ژور ٹایم پران پابندی سان، یہِ اکھ چھُس نہٕ پران، یہِ کتیُک شریعت چھُ، یہِ اکھ ترٛاوُن؟ خۄدایَن کٔرۍ پانٛژھ فرض، یہِ چھُ دپان، ژور چھُس پران، اکھ چھُس بہٕ پانے کم کران۔ یہِ بنیو نا شریعتس پٮ۪ٹھ بیٛاکھ شریعت ساز۔ حضرت حنظلس ییٚلہِ کنن آواز گٔے، یہِ درٛاو حضرت حنظلہ رضی اللہ عنہ۔ أمِس کوٚر خاندارنہِ پٔتۍ کِنۍ آلو۔ دوٚپنس، ہے حنظلہ، کوٚت درٛاوُکھ؟ أمۍ دوٚپ، مےٚ چھُ روے پھیُرمُت رسوٗلِ کریٖمن کُن۔ یہِ روے ہیٚکہِ نہٕ واپس پھِرِتھ۔ وَن یِتھَے پٲٹھۍ کیٛاہ چھُے وَنُن، بہٕ بوزٕ یِتھَے پٲٹھۍ۔ بُتھ چھُنہٕ واپس پھِران، روے چھُنہٕ واپس پھِران، مگر گرٕ واجِنۍ تہِ کیٛاہ ؤژھٕس؟ دوٚپنس، کیٛاہ دٔلیٖل؟ ییٚلہِ معاملہٕ بوٗزُن، خاندارنہِ دوٚپُس، تیٚلہِ چھُے میون اکھ مشورٕ اکھ، میٲنۍ اکھ راے اکھ۔ دوٚپنس، زِندٕ واپس یِنٕچ کوٗشِش کٔرۍ زِ نہٕ کینٛہہ۔ حضرت حنظلس کیٛاہ چھُ خاندارنہِ پٔتۍ کِنۍ وَنان؟ أزیُک معاشرٕ آسہِ ہے، دٔپِس ہے، بہٕ کس ترٛٲوتھس؟ یا بدل بدل جملہٕ ہے، بہٕ کٔرتھس خراب۔ حضرت حنظلہ چھُ ونان، وَن یِتھے پٲٹھۍ۔ اور خاندارنہِ چھُ ونان، دپان چھُ، ہے، زِندٕ واپس یِنٕچ کوٗشِش کٔرۍ زِ نہٕ۔ دپان، کیٛازِ؟ أمِس ہسا دُشمنی کیٛاہ أمِس سۭتۍ؟ دپانس، ییٚلہِ قیامتٕکہِ دۄہ سارین کھڑا کرنہٕ، کٔمۍ کیٛاہ چھُ اسلام خٲطرٕ دیُتمُت، کٔمۍ کُس قربٲنی دِژ اسلام خٲطرٕ، تمہِ دۄہ وۄنۍ رۄبا تلا، رۄب وۄنۍ تلس اکہِ رٲژ ہٕنٛز مہرِنۍ أنِو، ییٚمۍ ییٖژ بٔڑ قربٲنی دِژ۔ دپان، بہٕ چھُس یہِ انعام یژھان رٹُن ذاتِ پاکہِ حضرتی۔ ارے، حنظلہ ایک سائیڈ ہوگا اور دورِ حاضر کا جوان دوسری طرف ہوگا۔ موازنہٕ ہیٚکیٛاہ گٔژھِتھ؟ توے چھُ نوجوانو کردار بناو اسلامُک، قرآن و سنتُک معیار بناو۔ یہِ جوانی سنبھل سنبھل کے چلو۔ یتھ دورس اندر چھُ ساروی کھۄتہٕ بوٚڑ فتنہٕ، یتھ نبی رحمتو فرموکھ، دجال سٕنٛدِ فتنہٕ کھۄتہٕ خطرناک فتنہٕ چھُ فتنۃ النساء۔ یُس زنانن ہُنٛد فتنہٕ وٕنکیٚنس، مستوراتن ہُنٛد فتنہٕ۔ گرو منٛز چھُ مستورات موج بیٚنہِ تتھ حالتس اندر نیران کہ دیوس بے غیرت مول بوے چھُنہٕ تٔمِس ہٮ۪کان ؤنِتھ، کچھ نہیں کہتا ہے۔ سُہ چھُ خۄش گژھان تٔمۍ سُنٛد سُہ لباس وٕچھِتھ، أمِس چھُ تگان ماڈرنزمس سۭتۍ پکُن، أمِس چھُ ماڈرن تگان پنُن پان پیش کرُن۔ اور پتہٕ چھِ کیفیت، نبی رحمتو فرموکھ، یِم آسن تِم مستورات، مائلات ممیلات، یِمن کُن آسن مرد تہِ مٲیِل گژھان، مگر یِم آسن پانہٕ تہِ پانس کُن مٲیِل۔ ارے ان فتنوں میں، وٕنکیٚنس چھُ توحید پرست دیندار دائی راتس آسان لٔگِتھ ہُرِ، دپان کیٛاہ حض، بہٕ چھُس دیٖن ونان أمِس، بہٕ چھُس توحید واتناوان۔ وۄنۍ اگر نہٕ کِہیٖنۍ کُنہِ اَندٕ پھسہِ، تیٚلہِ چھُ بالغ لڑکی اَنان ہے، بہٕ چھُس یِمن قرآن پرناوان۔ ارے، یہ کسی عورت سے نہیں پڑھ سکتے۔ حتیٰ کہ اسلاف اگر مجبوراً کٲنٛسہِ مستورات سۭتۍ پیٚیہِ ہے کتھ کرٕنۍ یا درس دیُن، تِم ٲسۍ منٛزس پردٕ لٹکاوان۔ تِم ٲسۍ منٛزس کیٛاہ؟ اسلاف سے ہرگز یہ ثابت نہیں ہے کہ غیر محرم مستورات کو سامنے بٹھا کر پڑھایا جائے۔ اسلاف سے کوئی دلیل ایسی نہیں ہے۔ وۄنۍ یہِ ونان چھُ امتٕچ موج حضرت عائشہ صدیقہ ٲس صحابن پرناوان، ارے وہ امت کی ماں تھی۔ امت کے لیے اس کی طرف غلط نظر سے دیکھنا حرام تھا۔ کانٛہہ صحابی ہیٚکیا، کانٛہہ تابعی ہیٚکیا سوٗنٛچِتھ امت چہِ ماجہِ متعلق غلط سوچ؟ کیا وہ غلط نظر سے اس کو کبھی دیکھ سکتا تھا؟ اور اس کے بعد صدیق اکبر سٕنٛدِس زمانس اندر، فاروق اعظم سٕنٛدِس زمانس اندر، عثمان غنی سٕنٛدِس زمانس اندر، حضرت علی رضی اللہ عنہ سٕنٛدِس زمانس اندر، امیر معاویہ سٕنٛدِس زمانس اندر، کہیں سے اسلاف سے یہ ثابت نہیں ہے۔ یہ سب سے بڑا فتنہ ہے، یُس ژےٚ دعوت چھُ دِوان کوکُن؟ بے دینیتس۔ اس لیے نوجوانو، پنُن کردار، چونکہ یہ چھُ اکھ تیُتھ فتنہٕ یُس مائلات و ممیلات۔ اس لیے اسلاف اس سے بچتے تھے۔ اس لیے نوجوانو، اگر بچُن چھُ امہِ نِش، خیر القرونٕکۍ نوجوان، تِم ٲسۍ راتس قیام کران، دۄہس روزدار روزان۔ خیر القرون کے نوجوان تھے۔ اور تِہنٛز جوانی یتھ پٮ۪ٹھ رشک اوس کران ربِ کائنات۔ مےٚ ؤنۍ تو، بدرس اندر کم ٲسۍ جوان؟ احدس اندر کم ٲسۍ جوان؟ احزابس اندر کم ٲسۍ جوان؟ تبوکس اندر کم ٲسۍ جوان؟ فتح مکس اندر کم ٲسۍ جوان؟ صلح حدیبیس اندر کم ٲسۍ جوان؟ ارے، یہ سب جوانوں کی پوری تاریخ موجود ہے۔ ربیع بن عامر تہِ اوس نا نوجوانٕے۔ ییٚلہِ ربیع بن عامر رضی اللہ تعالیٰ عنہ رستم سٕنٛدِس دربارس اندر گوٚو، ژھیوٚنمُت لباس، کھۄرن نہٕ چپٕنۍ، ننگے پاؤں۔ رستم چھُ بادشاہ، أمِس چھِ سۄنہٕ سٕنٛز قٲلیٖن بِچھٲیِتھ۔ ییٚلہِ ربیع بن عامر ووت، رستمن دوٚپ، "ؤنِو کیٛاہ؟ تُہنٛز دعوت کیٛاہ؟ تُہنٛز فکر کیٛاہ؟ تُہۍ کیٛاہ یژھان؟ یعنی اگر مال و متاع چھُ ضروٗرت، أسۍ دِمو۔ اگر اقتدار چھُ کینٛہہ ضروٗرت، أسۍ دِمو۔" کیٛازِ؟ حالت وٕچھِو نا، لباس ژھیوٚنمُت، کھۄرن نہٕ چپٕنۍ کِہیٖنۍ۔ ژےٚ یِمن ما آسہِ کُنہِ چیٖزٕچ ضروٗرت؟ ربیع بن عامرن دوٚپُس، "ہے، بہٕ ہٮ۪کہٕ ؤنِتھ پنٕنۍ حاجت؟" دوٚپنَس، "ؤنِو۔" دوٚپنَس، "بوز سون تعارف، أسۍ کم چھِ؟" یہ جوان تھا، حتیٰ کہ ربیع بن عامر چڑھتی ہوئی جوانی میں تھا۔ ربیع بن عامر رضی اللہ عنہ دوٚپُس، "نحن قوم"، أسۍ چھُ سُہ قوم، "نحن قوم ابتعثنا الله لنخرج العباد من عبادة العباد إلى رب العباد، ومن ضيق الدنيا إلى سعتها، ومن جور الأديان إلى عدل الإسلام۔" فرمو، بوز سون تعارف، "نحن قوم"، أسۍ چھُ سُہ قوم، "ابتعثنا الله"، أسۍ چھِ اللہ تعالیٰ ہن مبعوث کٔرمٕتۍ، أسۍ چھِ اللہ تعالیٰ ہن بنٲومٕتۍ یہِ کَمہِ خٲطرٕ؟ "نحن قوم ابتعثنا الله لنخرج العباد من عبادة العباد إلى رب العباد۔" أسۍ چھِ لُکن لُکن ہٕنٛز غلٲمی منٛز کڑان، کس سٕنٛز غلٲمی منٛز دِوان؟ أسۍ چھِ رب سٕنٛز غلٲمی کرناوان، لُکن ہٕنٛز غلٲمی نہٕ۔ ژٕ کتھ چھُکھ لُکن دپان بہٕ چھُس بادشاہ، تُہۍ چھِو میٲنۍ غلام، تۄہہِ چھُو میٲنۍ غلٲمی کرٕنۍ؟ نہ۔ "ابتعثنا الله لنخرج العباد من عبادة العباد إلى رب العباد۔" أسۍ چھِ لُکن ہٕنٛز غلٲمی منٛز لُکن کڑان اور تمہِ پتہٕ چھِ کٕہٕنٛز غلٲمی منٛز دِوان؟ "ومن ضيق الدنيا إلى سعتها۔" أسۍ چھِ یِمو دُنیہٕچ یِم تنگی منٛز کٔڑِتھ ٲخرتٕکۍ پوشہٕ باغ ہاوان۔ ارے، یہ دنیا ہے کیا؟ دُنیہٕچ نعمژٕ سارے جمع کٔرِتھ، یِم ہٮ۪کن نہٕ قیامت کہِ دۄہ جنتٕچ أڑ نعمت یُس زن چھِ تمیُک مقابلہٕ کٔرِتھ۔ دنیا کی جتنی بھی نعمتیں ہیں، توے ووٚن نا اللہ تعالیٰ ہن، دوٚپنس، ہے، ٲسِو دُنیاہس اندر، بُتھِ چھُ پتہٕ ودنُے یوت۔ متعدد جایَن ووٚن اللہ تعالیٰ ہن قرآن مجیدس اندر۔ توے چھِ نوجوانو، یہِ قرآن مجید چھُ سانہِ خٲطرٕ مشعلِ راہ۔ سیلبس چھُ سانہِ خٲطرٕ یہِ قرآن مجید۔ پنُن پان کر وقف۔ اتھ جوانی متعلق پرژھی رب العالمین۔ اگر جوان 50 وُہُر ووت، 30 وُہُر ووت جوان، أمِس 30 ؤرِس جوانس اگر نہٕ 30 آیتن ہُنٛد معنی تہِ آسہِ پتہ کِہیٖنۍ، اس کی جوانی کہاں جائے؟ اہن حض، ابن عباس کٔژ وُہُر؟ 13 وُہُر۔ ترجمان القرآن، حبر الامہ، مفسر قرآن۔ ییٚتہِ چھُ 30 وُہُر جوان، 35 وُہُر جوان فون کران، مولوی صٲب، اگر نہٕ حض ڈاے قنوت وِترس منٛز یاد آسہِ، بدل ہٮ۪کوا کینٛہہ پٔرِتھ؟ کُس کران؟ ہے نہ حض، أڑۍ وٕچھ مےٚ تِم تہِ، ہے مولوی صٲب، اگر نہٕ زَنہِ سوٗر یادٕے آسہِ، دوٚپمَس، ہے، توتہِ آس سورہ اخلاص، دوٚپُن، اگر نہ سُہ تہِ آسہِ یاد، تیٚلہِ کیٛاہ کرِ؟ ارے حالت دیکھو کہاں پہ کھڑے ہیں ہم۔ یہِ گوٚژھ آسُن قرآنُک درس دِنہٕ وول۔ یہِ کیٛاہ چھُ اورٕ وَنان؟ مےٚ چھُنہٕ قل ہو اللہ تہِ یاد۔ اور کۭتیاہ نوجوان چھِ یتھ مجلس اندر، حتیٰ کہ یِمن اجتماعاتن ہُنٛد مقصد کیٛاہ چھُ؟ أسۍ گژھو دیٖنس سۭتۍ جُڑٕنۍ، اَسہِ گژھِ ٲخرتُک تصور یُن۔ ہٹا کٹا جوان چھُ کھڑا بِہِتھ، اچانک چکر مۄکلیو، أمِس ہسا پتہ مےٚ چھُ مرُن۔ اس لیے ہر لمحہ ٲخری زٲنِتھ یِوان، ییٚلہِ اللہ تعالیٰ یتھ کتابہِ متعلق سوال کرِ، ژٕ کیٛاہ جواب دِکھ، بہٕ کیٛاہ جواب دِمہٕ؟ 70 ؤری، 60 ؤری وٲژ عمر، مگر قرآنٕچ اکہِ سوٗرُک تہِ معنی چھُنہٕ پتہ، سورہ فاتحُک ترجمہٕ چھُنہٕ پتہ کِہیٖنۍ۔ یہ جوانی سے انصاف ہے۔ توے چھُ یہِ جوانی ہُنٛد یُس پیریڈ چھُ، رۄبِ کائناتس منٛگ، رب العالمینہ، یہِ چھُ مےٚ گفٹ میلیومُت، مگر اتھ کر ژٕ رٲچھ۔ اسلاف ٲسۍ دۄہس ودان، ییٚمہِ دۄہ تِمن قیام اللیل اتھٕ گژھِ ہے۔ اگر تِمن تہجد چھُٹہِ ہے، تِم ٲسۍ آسان پتہٕ دۄہس ودان۔ تِم ٲسۍ دپان شاید، چونکہ تِم ٲسۍ سمجھاوان تہجد گوٚو کیٛاہ، قیام اللیل گوٚو کیٛاہ۔ تِم ٲسۍ دپان، یِتھ پٲٹھۍ کٲنٛسہِ چھُنہ سمکھان کٲنٛسہِ گژھان، کٲنٛسہِ دوستس، کٲنٛسہِ عٲلمس، کٲنٛسہِ، پتہٕ چھِ دپان، ہے، مےٚ دِ حظ الگ 5 منٹ، مےٚ دِ حظ الگ۔ تِم ٲسۍ دپان، یہِ پنجگان نماز، یہِ ہسا چھُ جمع غفیرس منٛز خدایس نِش گژھُن۔ دپان، یُس قیام اللیل چھُنہ، یہِ گوٚو الگ سمکھُن، پنٕنۍ دٲدۍ ونٕنۍ الگ، پنٕنۍ مسٲیل الگ ونٕنۍ۔ دپان، الگ دیُت نہٕ خداین مےٚ ملاقات، یعنی بہٕ گوس نہٕ آز ہُشار، کیٛاہ تام معاملہٕ چھُ گوٚمُت، کتھ تامتھ چھُ مےٚ رب العالمین ناراض۔ تٔمِس چھِ آسان دۄہس ودان پتہٕ۔ اَسہِ چھُ فجر تہِ اَتھِ گژھان، مگر اَسہِ چھُنہٕ ٹس مس گژھان۔ اس لیے جوانی، صحابن ہُنٛد کردار پر، صحابن ہٕنٛز سیرت پرنہٕ سۭتۍ چھُ جوانی منٛز بہار یِوان، جوانی منٛز انقلاب یِوان۔ اور پنٕنۍ جوانی کر وقف اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ۔ ہے، مےٚ چھُ ہر حالس منٛز رٲضۍ کرُن ذاتِ پاکہِ حضرتی صحابی رسول صلی اللہ علیہ وسلم، عمرو ابن العاص یا بیٚیِس صحابیس متعلق تہِ چھُ اکھ روایت آمٕژ۔ یہِ چھُ کٲفرن سۭتۍ یہِ حظ یہِ کتھ باتھ کران، اور اتھ دوران چھُ کھٮ۪وان کانٛہہ چیٖز، أمِس چھُ اتھٕ منٛز ؤسۍ پٮ۪وان، چھُ گردِ منٛز پٮ۪وان۔ اور بیٛاکھ صٲحب کیٛاہ چھُ ونان؟ دَپان چھُ، ہے، مَز تُل تھوٚد۔ یہِ ما چھُ وٕچھان یِم کٲفِر، یِم دَپان، ہے، یِم چھِ گردِ منٛز تُلِتھ کھٮ۪وان۔ اور یہِ چھُ واپس دَپان، کیٛاہ یِمن احمقن ہٕنٛدِ خٲطرٕ، یِمو احمقو موٗجوٗب ترٛاوو پیغمبر سُنٛد سُنت؟ مےٚ چھُ ہیٚچھنومُت رسول کریم صلی اللہ علیہ وسلم، ییٚلہِ کانٛہہ چیٖز اَتھٕ منٛز ؤسۍ پیٚیہِ، یہِ تُل تھوٚد، کر صاف تہٕ کھےٚ۔ کیا ان احمقوں کے لیے میں نبی کی سنت کو چھوڑ دوں؟ جوانس گوٚژھ آسُن پننہِ جایہِ، دُنیاہس کیٛاہ گژھِ، مگر مےٚ گوٚژھ نہٕ اتھ منٛز قرآن تہٕ سنت گژھُن۔ قرآن اور حدیث میرے ہاتھ سے نہیں چھوٹنا چاہیے۔ اور خیر القرون، ییٚمہِ ساتن بدرس اندر، یہِ حظ یہِ اُحدس اندر، بدرس اندر ییٚمہِ ساتن ابو جہلس قتل کرنہٕ خٲطرٕ یِوان، سُہ کُس اوس؟ معاذ تہٕ اویس رضی اللہ۔ تِم کیٛاہ ٲسۍ؟ ارے جوان تھے۔ تِمن جوانن ٲس فکر، لیظہرہ علی الدین کلہ، راتھ دۄہس تِمن فکر آسان، لیظہرہ علی الدین کلہ۔ اللہ ولی الذین آمنوا یخرجہم من الظلمات الی النور۔ یتھ قرآن مجیدٕچ فصاحت تہٕ بلاغت ییٚلہِ پران چھُنا، انسانس چھُ أنٛدرٕ تتھ عجیب خوشی محسوس گژھان۔ تُہۍ وٕچھِو، اللہ تعالیٰ ہن دوٚپ، قرآن چھُ سُہ چیٖز، اللہ ولی الذین آمنوا یخرجہم من الظلمات۔ اللہ تعالیٰ ہن کوٚر نور واحد استعمال، ظلمات کوٚرُن جمع استعمال۔ ظلمات کیٛاہ کوٚرُن؟ جمع۔ نور کیٛاہ کوٚرُن؟ گوٚو ہدایتٕچ وتھ چھِ اکٲے، کامیٲبی ہٕنٛز وتھ چھِ اکٲے، نجاتٕچ وتھ چھِ اکٲے۔ گوٚو ضلالتٕچن وتن چھُنہٕ شُمار، من الظلمات۔ ظلمات کۭتیاہ چھِ، یہِ کوٚر اللہ تعالیٰ ہن جمع استعمال ظلمات، نور کوٚرُن واحد استعمال۔ یعنی نور چھُ اکوے، ہدایتٕچ وتھ چھِ اکٲے۔ اس لیے جوانا، یہِ قرآن چھُے ژےٚ پُکاران۔ تمہِ برونٛٹھ کہِ ییٚلہِ پیغمبر کرِ اعلان قیامتٕکہِ دۄہ، قال رب ان قومی اتخذوا هذا القرآن، اے، یہِ حظ چھُ سُہ جوان ییٚمۍ قرآن ترٛوو کیٛاہ؟ پسہِ پُشت۔ یتھ مےٚ بار بار تشریح چھِ کٔرمٕژ، پسہِ پُشت ترٛاوُن کیٛاہ گوٚو؟ مفسرین کران بیان، پرنٕچ کوٗشش نہٕ کرٕنۍ، یہِ گوٚو قرآن ترٛاوُن پسہِ پُشت۔ اگر پرِ، سمجھنٕچ کوٗشش نہٕ کرٕنۍ، یہِ گوٚو پسہِ پُشت ترٛاوُن۔ اگر پرِ تہِ سمجھِ تہٕ مگر عمل کرِ نہٕ کینٛہہ، یہِ گوٚو پسہِ پُشت ترٛاوُن۔ وۄنۍ اگر پرِ تہِ، سمجھِ تہٕ عمل تہِ کرِ، مگر اشاعت کرِ نہٕ کینٛہہ، بیٚیِس تام واتنایہِ نہٕ کینٛہہ، یہِ تہِ گوٚو قرآن کیٛاہ ترٛاوُن؟ پسہِ پُشت ترٛاوُن۔ اس لیے جوانا، قرآن مجیدن کوٚرُے بیان ژےٚ سورہ حجس اندر، یُس یہِ مٔنٛزِم پیٖریڈ چھُنا، یعنی بچپن بُڑھاپس درمیان، چونکہ بچپنس اندر چھُ شُرۍ خیالس سۭتۍ آسان، بچپنس اندر چھُ یہِ شُر آسان، حتیٰ کہ اسلافن منٛز چھُ، تِم ٲسۍ 8 ؤرۍ، 10 ؤرۍ آسان حدیثن ہٕنٛدۍ حافظ۔ قرآنے گٔیے ٲسۍ تہِ، تِم ٲسۍ کیٛاہ آسان؟ حدیثن ہٕنٛدۍ حافظ آسان۔ اسلاف، آپ پڑھ کے دیکھو، اسلاف کی پوری تاریخ گواہ ہے۔ تِہنٛدٮ۪ن گرن اندر ٲسۍ لۄکٕٹۍ لۄکٕٹۍ بچہٕ طلاقٕکۍ مسائل زانان، خُلعٕکۍ مسائل زانان، تعزیراتن ہٕنٛدۍ مسائل زانان۔ ییٚلہِ زن یِم چھِ وۄکھ، یہِ حظ یہِ علم الوراثت زانان۔ چھوٹے چھوٹے بچوں کو یہ پتا تھا، مگر ژےٚ تہِ مےٚ چھُنہٕ سورہ فاتحُک معنی تہِ پتہ۔ اس لیے اللہ تعالیٰ قیامت کے دن کہے گا یہ آپ سے کہ تۄہہِ کُس طریٖقہٕ اپنوو یتھ قرآن مجیدس سۭتۍ۔ اس لیے نوجوانو، یِمن اجتماعاتن ہُنٛد مقصد چھُ اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ۔ چونکہ صحابہ تہِ ییٚلہِ گرٕ گرٕ ٲسۍ نا گژھان، صحابہ تہِ مُلک در مُلک ییٚلہِ ٲسۍ گژھان، تِہُنٛد مِشن کیٛاہ اوس آسان؟ لُکھ گٔژھۍ دیٖنس سۭتۍ جُڑٕنۍ۔ تِم ٲسۍ نہٕ کُنہِ جماعتس کُن ناد دِوان۔ اس لیے جماعتن کُن ناد دِنہٕ خٲطرٕ نہٕ، بلکہ قرآن و سنتس کُن دِیِو ناد۔ اے قرآن و سنت کے سٹیج پر لوگوں کو بلاؤ اور اللہ کی کتاب ان کے سامنے پیش کرو۔ ربیع بن عامرن کیٛاہ ووٚن رُستُمس؟ دوٚپُن، نحن قوم ابتعثنا اللہ لنخرج العباد من عبادة العباد الى رب العباد ومن ضیق الدنیا الى سعتها۔ بیٚیہِ ہسا چھُ اَسہِ یِم دُنیہٕچ حقارت منٛز، دُنیہٕکۍ معموٗلی چیٖزو منٛز لذت منٛز کٔڑِتھ اصلی لذت، قرآنٕچ لذت، جنتٕچ لذت، ٲخرتٕچ لذت فِکرِ تاران۔ ومن ضیق الدنیا الى سعتها ومن جور الادیان الى عدل۔ بیٚیہِ ہسا چھُ یِمو ظالمانو نظامو منٛز کٔڑِتھ أکِس اللہ تعالیٰ سُنٛد عدل تِمن ہیٚچھناوان، رۄب سُنٛد عدل چھِ کیٛاہ۔ ولا یظلمون فتیلا، تتہِ چھُنہٕ ذرہ برابر ظُلم گژھن وول۔ اس لیے نوجوانو، یہِ جوٲنی چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ اہم انعام۔ یہِ چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ اہم، یہِ حظ یہِ تحفہٕ میلیومُت۔ اتھ جوٲنی منٛز اللہ تعالیٰ سٕنٛز عبادت کرٕنۍ۔ عن عمرہ، اتھ عمرِ متعلق کرِ اللہ تعالیٰ سوال، مگر عمرِ منٛز چھُ جوٲنی تہِ یِوان، مگر پتہٕ کرِ اللہ تعالیٰ دوٚیِم سوال کتھ متعلق؟ عن شبابہ، یہِ جوٲنی کِتھ پٲٹھۍ گُزٲرٕس؟ یہِ جوٲنی کٕمن لو لابن اندر گُزٲرٕتھ؟ مگر امہِ کیٛاہ سمجھ دُنیاہس اندر؟ ہے، جوٲنی چھِ آسان، یہِ چھُ آوارگی خٲطرٕ آسان۔ امہِ ساتن چھُنہٕ أمِس اسلام ہٹہِ بۄن وسان۔ ییٚمِس جوانس اسلامس کُن رغبت گٔے، قرآنس کُن رغبت گٔے، توحیدس کُن رغبت گٔے، یہِ گوٚژھ زانُن، مےٚ سۭتۍ چھُ محبت یژھان کرُن ذاتِ پاکہِ حضرتی، مےٚ سۭتۍ چھُ رۄب یژھان محبت کرُن۔ اس لیے جوانو، پنٕنۍ جوٲنی یہِ مہٕ کٔرِو ضایع، پوچھا جائے گا اس کا قیامت کے دن۔ توے چھُ یُس قبرِ منٛز گژھِ نا سوال جواب، تتھ منٛز ییٚلہِ تٔمِس سوال یی کرنہٕ، من ربک، چون رۄب کُس اوس؟ ییٚلہِ أمِس سوال یی کرنہٕ، من ربک، اگر نہٕ أمِس پتہ چھُ کِہیٖنۍ، یہِ کیٛاہ بنہِ؟ ہا لا ادری۔ لا ادری گوٚو مےٚ چھُنہٕ پتہ۔ یہِ ہا چھُنا، اتھ ہاس متعلق چھُ محدثین لیکھان، دپان چھُ، یہِ چھُ أمِس یاد پٮ۪وان، ہے، مےٚ بوزاو اجتماعس منٛز، مےٚ بوزاو جمعہ خطبس منٛز، ہا، یِتھ پٲٹھۍ کانٛہہ چیٖز چھُ مٔشِتھ گژھان، گۄڈٕ کیٛاہ چھُ ژلان انسانس نیٖرِتھ؟ ہاں، یعنی بہٕ بوزان اوسُس دُنیاہس اندر، مگر میں نے اپنے آپ کو سدھارا، اس لیے موقع غنیمت ہے۔ یہ دنیا، الدنیا مزرعۃ الآخرۃ۔ اسہِ چھُ ایگزامینیشن ہالس اندر، اسہِ چھُ رۄبن پیپر دیُتمُت اتھس کیتھ اور اسہِ چھُ لیکھان ٹایمس پٮ۪ٹھ یہِ پیپر چھیننہٕ۔ اللہ تعالیٰ چھُنہٕ اتھ سۭتۍ غرض پیپر اسہِ کوٚرمُت آسہِ ہا یا کرنٕے آسہِ ہا۔ اس لیے انہم فتیۃ آمنوا، یِمن متعلق اللہ تعالیٰ ہن دوٚپ، نحن نقص علیک نبأہم بالحق، ولہٕ أسۍ حض کرو یا رسول اللہ پوٚز پوٚز یہِ اصحاب کہفن ہُنٛد واقعہ بیان۔ دپان انہم فتیۃ، تِم ٲسۍ کم قلیل نوجوان، انہم فتیۃ آمنوا بربہم، تِمو اوٚن پننِس رۄبس پٮ۪ٹھ ایمان، وزدناہم ہدیٰ، اللہ تعالیٰ ہن کٔر تِہنٛدِس ہدایتس برکت، تِہُنٛد ہدایت بڑیو۔ امہِ سۭتۍ چھُ محدثین کران ثٲبت، ایمان چھُ بڑان تہِ تہٕ ایمان چھُ، یتھ پٮ۪ٹھ امام بخارین باب تہِ کوٚڑ، ایمان چھُ بڑان تہِ تہٕ ایمان چھُ۔ اور یِمو کیٛاہ ووٚن؟ وربطنا علی قلوبہم، رۄب چھُ دپان، مےٚ ٹِکو تِہُنٛد دِل، میں نے ربط دیا ان کے دل کو۔ چونکہ اللہ تعالیٰ ہس گژھِ منٛگُن، رۄبا سون دِل تھاو ثٲبت قدم اسلامس پٮ۪ٹھ، توحیدس پٮ۪ٹھ، قرآن و سنتس پٮ۪ٹھ۔ کوئی پتہ نہیں کہ کہاں سے کہاں پہنچ جائے گا۔ تکبر نہ، گھمنڈ نہ، غرور نہ، رۄبس کرُن زارٕ پار، رۄبا ژٕ دیُتُتھ مےٚ ہدایت سمجھنُک توفیق، مگر مےٚ تھٲیزِ کتھ پٮ۪ٹھ؟ أتھۍ ہدایتس پٮ۪ٹھ۔ مےٚ تھٲیزِ پننہِ دربارُک محتاج۔ وربطنا علی قلوبہم اذ قاموا، ییٚلہِ تِم کھڑا گٔے، فقالوا، تِمو ووٚن، ربنا رب السماوات والارض۔ تتھ مشرکانہ معاشرس اندر دقیانوس یُس پانس خداے اوس ونان، امہِ ساتہٕ ووٚن، سون پالن ہار، سون رب چھُ سُے یُس آسمان تہٕ زٔمیٖنن ہُنٛد رب چھُ۔ لن ندعو من دونہ الہا لقد قلنا اذا شططا۔ دوٚپُس، أسۍ پُکارو نہٕ تٔمِس بغٲر بیٚیہِ کٲنٛسہِ۔ وۄنۍ اگر أسۍ رۄبس بغٲر بیٚیہِ کٲنٛسہِ آلو دِمو، تیٚلہِ آسہِ نہٕ اَسہِ ہیوٗ وَتہِ ڈوٚلمُت کٕہٕنۍ۔ تُہۍ وٕچھِو اَمہِ ساتن، اَتھ ظُلمس جبرس اندر، اَمہِ ساتن گٔے یِم اصحابِ کہف کھڑا، توحیٖدٕچ علم ہٮ۪تھ، مگر گۄپھِ منٛز بیٖٹھۍ ژوٗرِ، مگر کمپرومائز کوٚرُکھ نہٕ واپس۔ اس لیے نوجوانو، اسلامُک اہم پیغام چھُ، قرآن و سنتس تھٲیِو تھپھ، تتھ منہج سلفس تھٲیِو تھپھ، یُس بیان کوٚر صحابہ کبار رضوان اللہ علیہم اجمعین۔ اس لیے دُنیاہس اندر اکہِ سایڈٕ چھِ لُکھ، عام چھِ ونان، لُکھ کیٛاہ ونان؟ عام ییٚمہِ ساتن توحید و سنتُک معاملہٕ چھُ آسان، گرِ تہِ چھُ ونان، دپان چھِ، "ہے، ژٕ لوگُتھ توحید ونُن، لُکھ کیٛاہ ونان؟" لُکھ چھِ لاسٹس اکٲے کتھ ونان، "انا للہ و انا الیہ۔" امہِ بغٲر چھِنہٕ لُکھ کِہیٖنۍ ونان۔ لُکن چھُ لاسٹس یُتُے ونُن، ییٚلہِ تِم بوزن موٗد ہا، "انا للہ، اس کے بغیر اور کچھ نہیں۔" اکہِ سایڈٕ چھُ دُنیہٕکۍ لُکھ، بیٚیہِ سایڈٕ چھُ خداے تہٕ بیٚیہِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ کوٗشش کر، ژےٚ گژھی اتھس کٮ۪تھ روزُن خداے تہٕ بیٚیہِ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ تِم گٔژھۍ نہٕ ناراض گژھٕنۍ۔ دنیا کے لوگ ناراض ہو جائیں، اس سے کچھ گھٹنے والا، امہِ سۭتۍ پیٚیہِ نہٕ کٕہٕنۍ فرق۔ نہ ہٮ۪کنے تِم کینٛہہ چھیٖنِتھ، نہ ہٮ۪کنے کینٛہہ دِتھ، نہ ہٮ۪کنے نفع واتنٲیِتھ، نہ نۄقصان واتنٲیِتھ۔ یہِ چھُ سورُے اختیارات کس؟ اس لیے ہمیشہِ کر کوٗشش، خداے تہٕ پیغمبر گوٚژھ خۄش گژھُن۔ دُنیہٕکۍ لُکھ خۄش گژھنا، ناراض گژھنا، امِچ فکر گژھِ نہٕ ہیٚنۍ کِہیٖنۍ۔ بہرحال، یُس یہِ درمیٲنی پیریڈ چھُ جوان سُنٛد، بچپن نہٕ، بزرگی نہٕ، یُس مٔنٛزِم پیریڈ، یہِ جوٲنی، اتھ متعلق پرٛژھی خصوٗصاً رب العالمین، چوٗنٛکہِ اتھ منٛز چھُ علم آسان، یُس اللہ تعالیٰ ہن کوٚر بیان سورہ حجرس اندر، دپان جوٲنی منٛز یہِ زانان چھُ نا، بُڑھاپس اندر چھُ یہِ بیٚیہِ نہٕ زانن وول آسان، سورُے مٔشِتھ گژھان، سورُے أمِس ڈِلیٖٹ گژھان، أمِس چھُنہٕ یادٕے آسان۔ اس لیے جوانی میں قیام اللیل کرو، جوانی میں نفلی روزے رکھو، جوانی میں زیادہ سے زیادہ اسلام کے ساتھ جڑو۔ جوٲنی منٛز تھاو ٹائم پرنہٕ خٲطرٕ، گٲنٛٹہٕ 2 گٲنٛٹہٕ قرآن سمجھنہٕ خٲطرٕ، اکٲے آیت، زٕے آیت۔ یہِ چھُ رۄبِ کائناتن چانہِ خٲطرٕ عرشہِ پٮ۪ٹھ یہِ خط سوٗزمُت۔ یہِ کر پرنٕچ کوٗشش، یہِ کر سمجھنٕچ کوٗشش۔ اتھ متعلق پرٛژھی خصوٗصاً ذاتِ پاکہِ حضرتی اللہ جل شانہ جل ذکرہ۔ بہرحال، اتھ جوٲنی کرو انشاءاللہ قدر، اور نمازن ہٕنٛدۍ پابند، قرآنٕکۍ پابند، تفسیر پرنٕکۍ پابند، اسلامٕکۍ پابند، توحید و سنتٕکۍ پابند روزو۔ رۄبس منٛگو، رۄبا سانٮ۪ن گۄنہن کر مغفرت، رۄبا سانٮ۪ن عٲبن کر ستر، رۄبا سانہِ لغزش کر معاف، رۄبا سانہِ خطا کر معاف، رۄبا یِم پریشان حال تِہنٛز پریشٲنی کر دوٗر، رۄبا یتھ جماعتس اندر یِم بیمار تِمن کر شفا، گرن اندر بیمار تِمن کر شفا، یتھ بستی اندر یِم بیمار تِمن کر شفا، رب العالمین یِم علیل ذلیل بیمار تِمن کر شفا۔ رب العالمین واریاہ سٲتھیو چھُ دعا خٲطرٕ ووٚنمُت۔ رۄبا چھُکھ دِلن ہُنٛد حال زانان۔ کینٛہہ چھِ ییٚتہِ، کینٛہہ ہٮ۪کن نہٕ ییٚتہِ ٲسِتھ کِہیٖنۍ۔ رۄبا منٛگان چھُ یۄس یہِ حاجت تس تہِ روا۔ رۄبا یۄس یہِ حاجت تس تہِ روا۔ رۄبا سانہِ پریشٲنی کر دوٗر۔ رۄبا سٲنۍ غم کر دوٗر۔ رۄبا یِمو ییٚتہِ یہِ پروگرام کوٚر، بالخصوٗص مسجد انتظامیہ اور امہِ پتہٕ یہِ حظ یہِ خطیٖب یِم یتھ مسجد چھِ آصف صٲب، یِمو کٔر پہل اتھ پروگرامس کہِ ییٚتہِ حظ کرو اکھ پروگرام اور امہِ پتہٕ دیُت انتظامیہ تہِ ساتھ۔ رۄبس منٛگو رب العالمین امیُک رُت معاوضہٕ کرُکھ یتھ دُنیاہس منٛز تہِ عطا، ٲخرتس اندر تہِ کرُکھ عطا۔ رۄبا یِمو یتھ مسجد شریفس محنت کٔر، کوٗشش کٔر، ییٚتہِ بنووُکھ یہِ قرآن و سنتُک سٹیج، رب العالمین امہِ بدلہٕ کرُکھ جنتس اندر گرٕ عطا۔